تھوڑا سا اکھ کنورسیشن بچن سۭتۍ ییٚمہِ ساتہٕ أسۍ یہِ چھُ یِنہٕ وول یُس فیوٗچر سون چھُ تِم چھِ انشاء اللہ یِہوے یوٗتھ یِمے لۄکٕٹۍ بچہِ. آز چھُس بہٕ فیٖلڈس منٛز, یہِ چھُ گورمینٹ بایِز ہاے سکوٗل بٹپورہ. بہٕ چھُس آز فیٖلڈس منٛز یِمن بچن سۭتۍ. آز کوٚر اسہِ فیٖلڈ وِزِٹ چوٗنٛکہِ یِم چھِ ٹینتھٕکۍ بچہِ, یِمن سۭتۍ کرٕ بہٕ آز اکھ لۄکُٹ ٹاپِک ڈِسکس, پالنیشن. پالنیشن گٔے کیٛاہ؟ پالنیشن گٔیہِ ییٚمہِ ساتہٕ أسۍ میل پارٹ تہٕ فِمیل, یتھ ونو أسۍ نر تہٕ مادٕ, یہِ کرون أسۍ پانہٕ ؤنۍ یِمن میٹِنٛگ. پالنیشنُک مطلب گوٚو ییٚمہِ ساتہٕ نر تہٕ مادٕ پانہٕ ؤنۍ رلہِ, تتھ چھِ ونان پالنیشن. پالنیشن چھےٚ وۄنۍ دۄیہِ طٔریٖقہٕ. پالنیشن ہیٚکہِ ٲسِتھ سیلٕف پالنیشن, بیٛاکھ گٔے کراس پالنیشن. سیلٕف پالنیشن گٔے سۄ پالنیشن یتھ پٕلانٹس میل تہٕ فِمیل فٕلاوَر أکسٕے جایہِ آسن, تِمن گژھِ میٹِنٛگ پانے, تتھ چھِ ونان سیلٕف پالنیشن. یاد تھٲیزیو کیاہ چھِ ونان سیلٕف پالنیشن. گۄڈنیتھ ووٚنوٕ مےٚ تۄہہِ پالنیشن کیاہ گٔیہِ. پالنیشنس چھِ زٕ قٕسم, تُہۍ ٲسِو وٕنۍ رِپروڈکشن پران. پالنیشنس چھِ زٕ قٕسم, اکھ چھِ سیلٕف پالنیشن, بیاکھ چھِ کراس پالنیشن. واریاہ پٕلانٹٕس چھِ کراس پالنیٹِڈ تہِ تہٕ سیلٕف پالنیٹِڈ. سیلٕف پالنیٹِڈ پٕلانٹٕس گٔے تِم پٕلانٹٕس یِمن میل تہٕ فِمیل أکسٕے کُلِس منٛز آسہِ, أکسٕے جایہِ آسہِ, تتھ منٛز آسہِ تتھ فٕلاوَرس منٛز یُس سیلٕف پالنیٹِڈ آسہِ تتھ منٛز آسہِ پولن تہِ تٔتی, سِٹِگما تہِ تٔتی. بہٕ وَنہٕ یہِ پولن کیاہ گوٚو. پولن گوٚو میل, پولن گوٚو نر, یُس اَسہِ میل پارٹ چھُ دِوان. سِٹِگما گوٚو یُس اَسہِ فِمیل دِوان چھُ. یُس سیلٕف پالنیٹِڈ آسہِ تَمی کِس فٕلاوَرس منٛز آسہِ میل تہِ تٔتی, فِمیل تہِ تٔتی. بیٛاکھ گوٚو کراس پالنیٹِڈ. کراس پالنیٹِڈ کراپ گوٚو سُہ, أکِس جایہِ آسہِ میل میل پارٹ میل فٕلاوَر, بیٚکِس جایہِ آسہِ فِمیل. کَتھ بوٗزِو, خاص کر اگر أسۍ کَتھ کَرو دانِچ, دانہِ یُس چھُ اَسہِ سُہ چھُ سیلٕف پالنیٹِڈ. کراس پالنیٹِڈَس منٛز چھِ اَسہِ واریاہ کرٛاپ یِوان یِمن میل تہٕ فِمیل. وٕنکیٚنَس دِمو بہٕ تۄہہِ اکھ مِثال. وٕنکیٚنَس چھُ مےٚ پٕلانٛٹ اکھ برونٛہہ کَنہِ, یہِ چھُ کُکر بِٹیسی فیملی. کُکر بِٹیسی فیملی گٔیہِ یَتھ منٛز لٲر, اَلہٕ, پمپکِن یا یَتھ منٛز اَسہِ ہیٚنٛد ویٚنٛد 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 یہِ. یہِ چھُ کُکر بِٹیسی فیملی. یَتھ منٛز وَنہٕ بہٕ وٕنکیٚنَس تۄہہِ یہِ پالنیشن کِتھ پٲٹھۍ چھِ گژھان. یَتھ چھُ میل تہٕ فِمیل فٕلاوَر. کیٛاہ چھُ جِگرو, یاد تھٲیزیو یہِ کَتھ, کیٛازِ بہٕ چھُس ٹایم تۄہہِ سۭتۍ وٕنکیٚس دِوان, کیٛازِ تُہۍ چھُو فیوٗچَر سون. یَتھ تہِ چھُ میل, یہِ کیٛاہ چھُنا فٕلاوَر, یہِ کیٛاہ چھُنا فٕلاوَر, یَتھ تہِ چھِ میل تہٕ فِمیل. یَتھ منٛز چھِ میل تہٕ فِمیل فٕلاوَر أکسٕے پٕلانٛٹَس پٮ۪ٹھ, تھٲیزیو یاد, أکسٕے پٕلانٛٹَس پٮ۪ٹھ چھِ میل مگر ڈِفرَنٛٹ جایَن. میل تہٕ فِمیل چھُ أکسٕے پٕلانٛٹَس پٮ۪ٹھ مگر ڈِفرَنٛٹ جایہِ. اَتھ چھِ وَنان أسۍ اَتھ پٕلانٛٹَس مونوشیَس پٕلانٛٹ. کیٛاہ مونوشیَس پٕلانٛٹ؟ مونوشیَس پٕلانٛٹ گوٚو سُہ پٕلانٛٹ یَتھ میل تہٕ فِمیل أکسٕے پٕلانٛٹَس پٮ۪ٹھ آسہِ مگر ڈِفرَنٛٹ جایہِ. وۄنۍ چھِ ییٚمِچ پالنیشَن. مےٚ ووٚن گۄڈنٮ۪تھٕے فٕلاوَر چھُ پیٚٹلٕز سیپلٕز, أنٛدٕرۍ کِنۍ چھُ آسان اگر یوٗنِسیٚکچُوَل آسہِ یا آسٮ۪س فِمیل سِٹِگما, نَتہٕ آسٮ۪س اگر میل آسہِ تیٚلہِ آسٮ۪س پولَر. سیپلٕز تہٕ پیٚٹلٕز آسَن ہی. وٕنکیٚنَس وَنہٕ بہٕ تۄہہِ یہِ پالنیشَن کِتھ پٲٹھۍ. یہِ وَنان مےٚ مونوشیَس چھُ, ییٚمیُک میل گوٚو سُہ پارٹ, یہِ گوٚو ییٚمیُک میل یَتھ نہٕ بۄنۍ کِنۍ فرٛوٗٹ آسہِ بَنیومُت کیٚنٛہہ. کَتھ, یَتھ چھُنہٕ آسان بۄنۍ کِنۍ فرٛوٗٹ بَنیومُت, یہِ دی اَسہِ صِرف میل پارٹ. فِمیل کُس گٔے ییٚمِچ؟ فِمیل گٔے ییٚکیٛاہ یہِ. یَتھ چھا تٔلۍ کِنۍ بَنیومُت یہِ کیٚنٛہہ لۄکُٹ فرٛوٗٹ؟ تُہۍ چھُوا وٕچھان لۄکُٹ فرٛوٗٹ بَنیومُت, یہِ گٔے فِمیل. پرٛوڈیوٗس چھُ ییٚمِس دیُت, پرٛوڈیوٗس چھُ ییٚمِس دیُت, مگر تیٖتِس کالَس دی نہٕ ییٖتِس کالَس نہٕ ییٚمیُک ٹرٛانَسفَر گژھِ, ییٚمیُک میل پارٹ گژھِ ٹرٛانَسفَر یَتھ سۭتۍ. آپ سَمجھ رہے ہو بات, کَتھ بوٗزِو. یہِ تُلۍ یَتھ پیٚٹلٕز تھوٚد سیپلٕز پیٚٹلٕز, أنٛدٕرۍ کِنۍ چھِ یَتھ ییٚکیٛاہ یہِ, یِم گٔے پولَن, یِم گٔے پولَن. یہِ گژھِ ضروٗری ٹرٛانَسفَر گژھُن
ییٚمہِ ساتہٕ یہِ فٕلاوَر اوپُن گژھِ یہِ ٹرٛانَسفَر کُس چھُ کَران یہِ چھِ کَران ہنی بی پالِنیٹَر اَسہِ چھِنہٕ آسان ماچھ تُلنہِ اہن حظ واریاہ اِنسٮ۪کٹ چھِ بیٚنِفِشَل تِم چھِ یہِ کٲم کَران یَتھ پٮ۪ٹھ بیٖٹھ پَتہٕ بیٚہوان یہِ یَتھ پٮ۪ٹھ ٹرٛانَسفَر چھُ یہِ پولَن گژھان سِٹِگما فِمیل فٕلاوَرَس مےٚ ووٚن یہِ چھُ مونوشیس کرٛاپ یَتھ چھُ ضٔروٗری اَسہِ ٹرٛانَسفَر کَرُن پولَن سُہ کُس کَرِ ہنی بی کیٛاہ گٔیہِ ماچھ تُلُر گُڈ یِہُنٛد ماچھ تُلُر کَرِ سُہ مگر اگر نہٕ اَسہِ ماچھ تُلُر آسہِ کیٛازِ پٮ۪سٹٕسایڈ ترٛٲے اَسہِ کیٚمِکَلٕز ترٛٲے کُنہِ جایہِ چھَنہٕ ماچھ تُلُر أسۍ وٕچھو گۄڈنٮ۪تھٕے یہِ اوپُن گژھُن گۄڈنٮ۪تھ گژھِ صُبحٲے اوپُن گژھُن تَتھ چھِ وَنان اینتھِسِز کیٛاہ وَنان اینتھِسِز چھِ وَنان اوپنِنٛگ آف فٕلَوَر میل گوٚوا اوپُن یہِ کیٛاہ چھُنا اوپُن أسۍ ہٮ۪کو برٛش لۄکُٹ برٛش أنِتھ لۄکُٹ برٛش سُہ کَرو یَتھ منٛز ڈِپ اَسہِ گژھِ گۄڈٕ آسُن میل کُس چھُ فِمیل کُس چھُ سُہ ہٮ۪کو ڈِپ کٔرِتھ یَتھ منٛز أتی تھاوون یا یہِ ژَٹون یہِ چھُنہٕ پَتہٕ یہِ کوٚر ڈِپ أسۍ تُل تہٕ لگاوو فِمیل فٕلاوَر کِس سِٹِگماہَس پٮ۪ٹھ یہِ گٔے پالِنیشَن پَتہٕ بَنہِ فرٛوٗٹ یہِ بَنہِ پَتہٕ اوٚوری کیٛاہ بَنہِ اوٚوری بَنے اَتٮ۪تھ بَنہِ پَتہٕ جِگرٕ میانیو فرٛوٗٹ یہِ گٔے پالِنیشَن وۄنۍ کیٛاہ چھُ یہِ چھُ مونوشیس کرٛاپ میل تہٕ فِمیل چھُ أکسٕے پٕلانٛٹَس پٮ۪ٹھ مگر چھُ ڈِفرَنٛٹ یہِ چھُ کُکَر بِٹیسی فیملی منٛز یہِ گٔے پالِنیشَن پالِنیشَن چھِ دۄیہِ پالِنیشَن چھِ مطلب سٮ۪لٕف پالِنیٹِڈ کرٛاس پالِنیٹِڈ سٮ۪لٕف پالِنیٹِڈ گٔے سۄ یَتھ أکسٕے منٛز آسَن میل تہٕ فِمیل أکسٕے فٕلاوَرَس منٛز دۄنوَے پاٹ بیٛاکھ گٔے کرٛاس پالِنیشَن یَتھ منٛز أکِس جایہِ میل آسہِ بیٚکِس جایہِ فیٖمیل وٕنۍکٮ۪س ووٚن مےٚ تۄہہِ کُکَر بِٹیسی پٮ۪ٹھ یی چھُ اَلَن یی چھُ لٲرَن منٛز تُہۍ ہیٚکِو پَنُن پرٛوڈَکٹ پانَے بَنٲیِتھ اگر نہٕ پالِنیٹَر آسَن کیٚنٛہہ اگر نہٕ ماچھ تُہۍ آسان کیٚنٛہہ جِگرٕ میانیو اِنشاء اللہ بیٚکِس منٛز کَرو أسۍ بیٛاکھ ٹاپِک تۄہہِ سۭتۍ ڈِسکَس تہٕ اگر تۄہہِ کُنہِ جایہِ کانٛہہ سوال چھُ سُہ ہیٚکِو تُہۍ مےٚ پرٛژھِتھ تہٕ تُہۍ گوٚو مُطمعیٖن شُکریہ سَر مُشتاق صٲبُن تہِ شُکریہ أمۍ کوٚرنَس بہٕ آز اِنوایِٹ مُشتاق صٲب چھُ اَکھ ڈِڈِکیٹِڈ ٹیٖچَر کیٛازِ بہٕ چھُس دَپان سُہ بَچہِ چھُ واریاہ بَدقٕسمَت یُس مُشتاق صٲب مےٚ اَتھٕ نیرِ نہٕ پَتہٕ مےٚ باسان ڈاکٹر بٔنِتھ کیٛازِ مےٚ مُشتاق صٲب میلان کَلاس فِلو تھاوان کیٛازِ مےٚ چھِ أمۍ سٕنٛز تَمہِ وقتٕچ پَتہ بہٕ اوسُس نہٕ أمِس نِش کِہیٖنۍ بہٕ وَنہٕ یہِ وٕکہِ وُسُک سان یہِ کُن وٕچھو یہِ بہت قٲبِل تھا ہم سیٖکھتے تہِ أسۍ گژھان مگر آ بَچے خُدا کی قسم قٕسمَت والیو جس کو مُشتاق صٲب کانِہاما مےٚ جو رہتے مُشتاق احمد صوفی وہ بڑھاتے باقٕے مُشتاق صٲب تُہُنٛد شُکریہ اَسلام علیکُم. Thank you.